وندٕ جان شاہس ہدیہ چھُ سوے زیورا شہرو۔ بو کیٛاہ جان حضرت سُنٛد جانشینا جان۔ بو کیٛاہ جان حضرت سُنٛد جانشینا جان۔ تِکیٛاہ آو سُے مولا پرٛٮ۪تھ پیغمبرس غمس تہٕ مُیمس بکارے غمس۔ حضرت ضحاک۔ امیر المومنین علی ابن ابی طالب علیہ السلام صاحب، بابا جی بلند سلام۔ آو سُے مولا غمس تہٕ مُیمس بکارے، پرٛٮ۪تھ پیغمبرس غمس۔ چھُم انان روح چھم دلس خوشی سٮ۪ٹھاہ انان، پران تہٕ ونان مرتبہ امیر المومنین۔ امیر المومنین۔ اکھ صلوات پران۔ چھم دلس خوشی سٮ۪ٹھاہ انان، ونان تہٕ پران مرتبہ امیر المومنین۔ زبانہِ بیانس زوال تسنیم، کرتھ شستشو اظہار محبن اعجاز کرماوان۔ پرتو صلوات روز تو بہوش، گوشوارے تھٲوتو گوش۔ بہرحال، خدا رسول کٔرِنو دیٖن و دُنیا آباد۔ خداوند کریم کٔرِن تُہُنٛد سَمُن پَرُن قبوٗل۔ بالکل ذہن نشین یادداشت مرثیہ چھِ منقبت جناب علی ابن ابی طالب علیہ الصلوۃ والسلام کران بیان مصنف۔ مصنف ونان دپان، بہٕ وَنہٕ پنُن سورُے زُو، پنُن سورُے جان جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، سُے تٔمِس شخصیتس وندنہٕ، ییٚمۍ کیٛاہ تام حٲصِل آسہِ کوٚرمُت۔ وۄنۍ یُس اورے حٲصِل گٔژھِتھ آسہِ آمُت، یُس پروردگارن اورے مکمل آسہِ سوٗزمُت، مصنف ونان، بہٕ وَنہٕ تٔسۍ جان، کائناتُک کٲمِل انسان رسول نازنینس پتہٕ جناب امیر اگر یُتُے یوت وَنہِ، تیٚلہِ اوس سہل۔ أمۍ ووٚن، چھُ سُے ہٲدیا۔ ہٲدی گوٚو رہنما تہِ، ہٲدی گوٚو ہدایت کرن وول۔ وۄنۍ کونہٕ وندٕ جہان شاہ چھُ سُے ہٲدیا۔ بیٚیہِ أتی کوٚر مےٚ باسنا شریعتُک زیور، یِتھ پٲٹھۍ انسانس زیور یہِ لباس چھُ، دینِ محمدُک زیور چھُ جناب علی ابن ابی طالب علیہ السلام۔ پتہٕ یہِ مصنف مولا سٕنٛدِ دہانکُے کلام لیکھان، ونان، وہ کیا جان حضرت سُنٛد جانشینا۔ مولا ونان، بہٕ ہسا چھُس سُہ علی یُس جانشینِ جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ۔ بہرحال تھٲیزِ کتھ یاد، یہِ مصنف ونان، یہِ چھُ سُہ مولا یُس پرٛٮ۪تھ پیغمبرس مُہِمن، مُصیبتن، مُشکلن بکار آو، یُتُے یوت نہٕ، یہِ تہِ یہِ تعریف نہ، روٗد تہنٛدے رویہِ زٔمیٖن، تسٕنٛدے یِنہٕ سۭتۍ لوٚب یہِ آسمان تہِ برقرار، یہِ زٔمیٖن تہِ برقرار۔ یعنی کُلِ کائنات اگر برقرار چھُ، یہِ چھُ ذِکرِ امیر المومنین سۭتۍ۔ ہر کانٛہہ چیٖز ییٚلہِ کانٛہہ کٲم چھُ کران، سُہ چھُ پتہٕ تَمِکۍ تعریٖف کران، چھُنہٕ حظ؟ دَپان، "از کٔر مےٚ یہِ کٲم، مےٚ لوٚگ واریاہ مَزٕ۔" یا بہٕ گوس از ہور، تَتہِ آو مےٚ واریاہ سرور۔ یہِ مصنف چھُ وَنان، دَپان، مےٚ چھُ أکسٕے جایہِ سرور لگان، سُہ گوٚو ییٚتٮ۪ن محفلِ آنحضرت صلی اللہ علیہ وآلہ وسلم آسہِ، یا ییٚتٮ۪ن محفلِ جناب امیر، تِکیٛازِ علی علیہ السلام سٕنٛزٕے محفل چھِ رسول سٕنٛز محفل، رسول سٕنٛزٕے محفل چھِ خۄداے سٕنٛز محفل آسان۔ اتھ چھِنہ پتہٕ واریاہ کتھ آسان گنٛڈان، یِم ہسا چھِ ییٚمۍ سٕنٛز ذِکر کران۔ اگر کانٛہہ نعرے حیدر دی، یِہوے چھُ نعرے رسول تہِ۔ تِکیٛازِ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ پانہٕ ونان، "انا و علی من النور"، بہٕ تہٕ علی ہسا آے اکے نوٗرٕ پٮ۪ٹھ پٲدٕ کرنہٕ۔ اگر تُہۍ ٲسِو انشاءاللہ سٲری ییٚتہِ پوٚرمُت مِصرٕ، أمۍ ووٚن، دوٚپُن، تٕہنٛدِ معجزٕ ونان، مُنشی صفدرن، چھُم انان روحس سرورا، اکھ گوٚو بدنس سرور یُن، أچھن سرور یُن۔ أمۍ ووٚن، دوٚپُن، میون روح ہسا چھُ سرور لبان، ییٚلہِ بہٕ معجزٕ چھُس پران۔ کٔمۍ سٕنٛدۍ؟ خیال کٔرۍ زِ، یہِ چھُ مصنفس پننِس روحس کتھ کرناوان۔ اکھ گوٚو أسۍ کرو زیٚوِ کانٛہہ کتھ، بیٛاکھ ونان مےٚ ووٚنُے دِلہٕ، بیٛاکھ ونان أمۍ ووٚن زیٚوے یوت۔ یہِ مصنف ونان أمۍ دِژ پننِس روحس زبان، أمۍ دِژ پننِس روحس زٮ۪و۔ دوٚپُن، تُہُنٛد معجزٕ ونان چھُم انان روحس سرورا، بیٚیہِ چھم دِلس خوشی سٮ۪ٹھاہ انان۔ بیٚیہِ چھُ میون قلب، دِل شاد تہٕ شادمان گژھان۔ کمہِ سۭتۍ؟ پران مرتبہ امیر المومنین۔ پتہٕ ؤنِن امہِ کھۄتہٕ عظیٖم کتھ، دوٚپُن، زبانہِ بیانس زلالِ تسلیم کٔرِتھ شستشو۔ بہٕ ہسا چھُس کھوژان یتھ زبانہِ پٮ۪ٹھ نامِ امیر المومنین ہٮ۪نس۔ دپان چھُس، یہِ زبان چھنہٕ تتھ قٲبِل، امہِ زبانہِ چھِ امہِ ورٲے کم کم تام کتھ کرِمژ، کم کم تام غیبت کرِمژ۔ بہٕ چھُس دپان، نہ، یہِ چھنہٕ سۄ زبانٕے یتھ پٮ۪ٹھ شوٗبہِ نامِ امیر۔ بہٕ ہسا چھُس دپان، تمہِ برونٛہہ گژھٕ ہا جنت، کرٕ ہا شستشو، بہٕ چھلہٕ ہا تہٕ چھۄکہٕ ہا یہِ زبان پنٕنۍ، پتہٕ ہٮ۪مہٕ ہا نامِ جناب امیر۔ پتہٕ یُتھُے بہٕ مصرٕ مۄکلاوٕ ہا پٔرِتھ، مصنف ونان، پٔرۍتو صلوات، یُتھُے یہِ ذِکر پٔرِو، ہر کُنہِ مصرس گژھِ صلوات سوزٕنۍ محمد تہٕ وآلِ محمدن پٮ۪ٹھ۔ پتہٕ ووٚنُن کتھ مصرٕ باپتھ، امہِ معجزٕ باپتھ، دوٚپُن، تھٲیتو گوش، روٗزتو بہوش، تھٲیتو گوش وارے۔ مصنف ونان، بہوش، حواس روٗزِو، بہٕ ہسا ونو تۄہہِ خبر، ییٚمہِ سۭتۍ تُہُنٛد دِل شاد تہٕ شادمان گژھن۔ خبر آسہِ، معجزٕ آسہِ، کٔمۍ سُنٛد؟ جناب علی ابن ابی۔ کٔرِو نا آواز بُلند اکھ صلوات۔ دپان دۄہ اکہِ لیکھِ تقدیٖر حضرت امیر، مالک تقدیٖر۔ بڑِ پہم ؤنِو، مالک تقدیٖر۔ دۄہ اکہِ مالک تقدیٖر۔ سا پٔرِو صلوات۔ سُہ راہِ تنہا سیرس چھُ نیرٲنی۔ سُہ راہِ تنہا، سُہ راہِ صلوات پرو۔ مالک تقدیٖر کُس؟ از کٔرِو تُہۍ مےٚ سۭتۍ کتھ، کھۄژ ییٚتہِ چھُنہٕ لایا وایا، ؤنِو تُہۍ مےٚ، بہٕ وَنہٕ تُہۍ۔ دۄہ اکہِ اگر کُنہِ جایہِ کینٛہہ رَٹُن آسہِ، تَتہِ چھُ وَنان، "دِ حظ، دِ حظ، دِ حظ"، نہ؟ دۄہ اکہِ مالک تقدیٖر حضرت امیر، سُہ راہِ تنہا سیرس چھُ نیرٲنی۔ تنہا چھُ نیران سیرس۔ کُس؟ جناب علی ابن ابی۔ دپان، یتھ، اگر نہٕ تُہۍ مےٚ اورٕ کتھ کٔرِو، تۄہہِ تہِ کھسہِ نٮ۪نٛدٕر، مےٚ تہِ، ہاں؟ یۄس دلیل دار مرثی آسہِ، تتھ گژھن اورٕ تہِ کتھٕ۔ دپان تام وٲژ گردا، تمہِ منٛز مردا چھِ لیکھان، تام وٲژ گردا۔ وُچھُن تہٕ جولان کران یِوٲنی، وُچھُن تہٕ دپان تانۍ ؤژھ گردا، ییٚمہِ وتہِ کِنۍ تنہا سٲرس درٛاو جناب علی ابن ابی طالب علیہ الصلوۃ والسلام۔ تمہِ منٛز مردا اورٕ وُچھُن اکھ جوان یِوان، وُچھُن تہٕ یِوان کران جولٲنی۔ مصنف ونان، أمِس جوانس کیٛاہ؟ دپان تس زِ راہ در بر کھوٗدِ بر سر، تس زِ راہ در بر۔ البرزا گۄرزا بوزن یِوٲنی، البرزا۔ أمِس جوانس تس زِ راہ در بر کھوٗدِ بر سر۔ یہِ درٛامُت گرِ کتھ تام جنگس۔ اوے چھِ أمِس یہِ جنگٕکۍ سٲری سامان سۭتۍ۔ یورٕ چھُ چہل قدمی، یتھ أسۍ ونو مارننگ واکس درٛامُت، سٲرس درٛامُت۔ کُس؟ صُبحٲے جناب علی ابن ابی طالب تنہا۔ ہُہ چھُ کم تام مقصد اورٕ آمُت۔ یِم سٲری مقصد چھُ زانان جناب علی ابن ابی طالب علیہ السلام۔ دپان یُتھُے یہِ جوان اورٕ پکان، کمہِ تام مقصد، یُتھُے نزدیٖک ووت جناب علی ابن ابی۔ دپان وٲتِتھ بہٕ کمہِ تانۍ ارادٕ درٛامُت، کمہِ تانۍ مُراد درٛامُت یہِ جوان، کمہِ تانۍ مقصد۔ یُتھُے یہِ نزدیٖک ووت جناب علی ابن ابی طالب علیہ الصلوۃ والسلامس، یہِ چھُ ونان جناب مولاہس، "وَن سا، ژےٚ کیٛاہ چھُے ناو؟" مولان کوٚر تبسم، أمۍ کٔر مسکراہٹ۔ یہِ چھُنہ زانان یہِ کمہِ ارادٕ چھُ۔ کریکھ پروا پزِ یا؟ تلہ بڑِ پہن پٔرِو اکھ صلوات۔ آنکار کرنُک مطلب گوٚو تُہۍ ڈٲلِو نہٕ، ٹھیٖک چھا؟ ہاں۔ دَپٮ۪س شاہِ انام، یوٚتام انکھ نہٕ اسلام محالے، توٚتام ناو بوزُن میون چھی۔ وۄنۍ چھِ مےٚ پسکانن ضروٗرت، اوٚتام پرہا بہٕ کُنُے زوٚن تام یوٚتام، ہاں؟ وۄنۍ چھُ ضروٗری ضروٗرت آسان۔ یہِ بوٗزِتھ قہر گوس نیزٕ زن آسُد ہیوٚر کھارُن، ییٚمِس ییٖژاہ ہٮ۪کتھ، ہاں؟ نیزٕ زن۔ پٔرِو صلوات تہِ۔ خۄدا تھٲیِو تُہۍ اَڑٕ وَتی سٲری، ہاں؟ اَوَے ٲسۍ تِم پرٛٲنۍ زُو دار تہِ، تِمن ٲس وٲنٛس تہِ لگان، تِمن ٲس نیران تہِ تیٖژاہ پتہٕ۔ تِمن ٲس ہٮ۪کھ، تِم تہِ ٲسۍ یِہوے بتہٕ کھٮ۪وان، سانہِ کھۄتہٕ کمٕے ٲسۍ تِم کھٮ۪وان۔ یہِ بوٗزِتھ قہر گوس، نیزٕ زن آس، اَمہِ کھۄتہٕ سخ چھُ وَنُن، شاہس کُن کافرو، شاہس کُن لایہِ سِنان، شاہس کُن۔ اکھ جایہِ چھُکھ وَنان بیٚیہِ وَن۔ ییٚتہِ پٮ۪ٹھ اوسُکھ شیٚنٛگِتھ۔ ییٚتٮ۪ن مَزٕ اوس، ہا؟ سُہ زَنہٕ نزدیٖک واتناے۔ اتھ سۭتۍ پھُٹریس۔ اگر ژٕ ییٚتی بیوٗٹھُکھ، مےٚ یی نہٕ پَنٕنۍ، ژٕ وَل ہُپٲرۍ۔ زرگامے کَرٮ۪س قلمِ زار۔ ٲدۍ ؤنِو ہُشارے چھِوا، ہا؟ أمۍ کیٛاہ ووٚن مولاس؟ وۄنۍ ما چھِ ہُشار ٲسمٕتۍ، ژےٚ کیٛاہ چھُے ناو؟ مولاہن ووٚنُس، توٚتام چھی ناو بوزُن محال، یوٚتام نہٕ ژٕ اسلام انکھ۔ گوٚو اسلام سُنٛد، مولا سُنٛد کتھ، مولا سُنٛد کلام، یہِ چھُ اسلام انناوان۔ اگر کانٛہہ ناحق آسہِ، سُہ چھُ حقس کُن یِوان۔ ٹھیٖک چھا؟ امیر المومنین سُنٛد مرکز چھُ سُے۔ دوٚپنس، یہِ چھُ زانان أمۍ سٕنٛدِس فِکرِ منٛز کیٛاہ چھُ، یہِ کیٛاہ کرنہِ چھُ آمُت۔ دوٚپنس، تیٚلہِ وَنَے ناو، ییٚلہِ ژٕ اسلام اَنکھ۔ توٚتام چھُے محال۔ یہِ تہِ اوس اورٕ سٮ۪ٹھاہ شجاعت تھاوَن وول، یہِ تہِ اوس بہادُر، یہِ تہِ اوس پہلوان۔ أمۍ دوٚپ، یہِ کیٛاہ وَنان مےٚ؟ ہے، ژٕ وَن سا گۄڈٕ یہِ، ژٕ اَن سا گۄڈٕ اسلام۔ أمِس گوٚو قہر، أمِس کھوٚت خشم۔ زَن آس نیزٕ، دَپان چھِ، "ہے، چانہِ کَتھِ سۭتۍ آیہِ زَن آیہِ مےٚ تَبَر، یہِ کیٛاہ ووٚنُتھ ژےٚ، ہا؟" یِژھٕے کَتھا ؤنِس جناب امیٖرَن۔ أمِس کھٔژ تیٖر ٹارِ، أمِس ٲس اَکھ سِنان۔ پرٛٮ۪تھ کانٛہہ یُس پہلوان چھُ، أمِس منٛز چھُ آسان کانٛہہ نَتہٕ کانٛہہ سُہ چیٖز، اَکھ فن چھُ أمِس ساروی کھۄتہٕ اَصٕل آسان۔ سُہ چھُ سُہ استعمال گۄڈٕنیتھٕے کران۔ دپان، یعنی یہِ چھُ مےٚ بہتریٖن چیٖز، یَتھ گژھٕ نہٕ بہٕ کمزور۔ أمِس ٲس سِنان۔ أمۍ لٲے یِہوٚے کٔمِس کُن؟ جناب امیٖرن۔ یورٕ درٛاو اکھ اسمائے پاک جناب علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛز۔ زن رُکیٛاے اَڑٕ وَتے تہٕ یہِ پیٚیہِ پتھر۔ مصنف ونان، منشی محمد صٲب۔ دپان، سۄ زن نزدیٖک واتنَے، سۄ نہ سا وٲژٕے نہٕ۔ وۄنۍ اگر نزدیٖک آے، اتھ سۭتۍ پھُٹرٮ۪س، کرٮ۪س قلمِ زر گامے۔ پھُٹرٲو کٔمۍ سۭتۍ؟ دستائے مبارک سۭتۍ۔ جناب امیر، أمِس مۄکلیووا خشم کِنہٕ وارے کھوٚتُس؟ پٔرِو اکھ صلواتہ۔ دپان، شاہ اکہِ اتھٕ کرٮ۪س تتھ بند، رٹٮ۪س کمر بند، بیٚیہِ اتھٕ رٹٮ۪س۔ أمۍ سٕے مولا سٕنٛز ریشو کٔرِو نہٕ حرکت، کۄٹھٮ۪ن پٮ۪ٹھ روٗزِو نہ سٲری۔ لایس پر حواسو، تسبیح حیاسو، لایس۔ پرٛٮ۪تھ دۄہ کَرِ پَرو سال سال مرثی۔ اَکہِ دۄہ چھُس بہٕ چھُس اَتھ کھۄژان سٲری سٲری، أسۍ گژھو خۄشِک۔ ہاں؟ خۄشِک وۄشِک چھُنہٕ ییٚتہِ چلان۔ یہِ چھُنہٕ کانٛہہ تہِ مرثی آسان کَڑٕنۍ، تٔمِس نِش چھِ ذٲکِر۔ پٔرِو آوازِ بُلند اکھ صلوات وَنوس۔ اگر تۄہہِ لٔگِو ژھۄپہٕ کرن وٲلۍ، تیٚلہِ کوٚر اَسہِ کار، ہاں؟ پرنہِ چھِ یِوان مرثی۔ آخر گوٚو مولا اکہِ اتھٕ، مولا اکہِ اتھٕ کرٮ۪س تتھ بند، رٹٮ۪س کمر بند، بیٚیہِ اتھٕ رٹٮ۪س۔ آز زولُکھ نہٕ میون یِمن دہن۔ حضرت زہرا کٔرٕن یِمن دہنن رٲچھ تہٕ رفاقت۔ گٔژھ نہٕ پرناوٕنۍ۔ زونُن یانہِ پیٚمہٕ بر زٔمیٖن، غۄلاما چھُس کمیٖن، دَپہِ غۄلاما چھُس کمیٖن۔ صلوات موضوع بدل میں، بدل میں۔ ییٚلہِ زٕ پہلوان چھِنہ جنگس لگان میدانس منٛز، أکِس ییٚلہِ گۄڈٕ باسان، أمِس ہا چھِ میانہِ کھۄتہٕ زور زیادٕ، ہُہ چھُ پانے پتھ، وۄنۍ أمِس باسہِ، بہٕ ہٮ۪کہٕ لٔڑِتھ۔ یُتھُے أمِس پیوٚو، أمِس زون، بہٕ پیٚمہٕ بر زٔمیٖن، أمۍ ووٚن، بہٕ چھُس غلام امیر المومنین۔ لایا شفیع چھُ یِہوٚے مولا، یِمن حاضریٖنن ہٕنٛدۍ حاجات کر روا، یِمو اَتھٕ تُلۍ تِہنٛدۍ مُشکِل کر آسان، یِم گرن منٛز سٲنۍ آواز بوزان، پروردگارا، شفیع خاتوٗنِ جنت حضرت فاطمہ زہرا، ییٚمہِ تِہنٛدۍ تہِ کر مُشکِل آسان، تِہنٛدۍ تہِ کر حاجات روا۔ بر خاندان حضرت فاطمہ زہرا بآوازِ بلند صلوات۔ خلقو زونُن یانہِ پیٚمہٕ بر زٔمیٖن، غۄلاما چھُس کمیٖن، دَپہِ غۄلاما چھُس کمیٖن۔ اَنہٕ ایمان با اخلاصو کٔرِوم خلاصو۔ اَنہٕ ایمان با أمۍ سُہ ووٚن یُتھُے بہٕ بر زٔمیٖن پیٚمہٕ، أمۍ ہسا ووٚن، مےٚ ہسا اوٚن خلوٗص سان اخلاص۔ کٔمِس؟ جناب امیٖرن ایمانس اوٚن اخلاص سان۔ یہِ مصنف ونان، مصنفن منشی صفدرن، یِم چھِ کینٛہہ مصنف، یِمو پتہٕ مرثی پننہِ کتھِ سۭتۍ اتھ چھیرِ تہٕ زُو چھُ اوٚنمُت، ہاں؟ اتھ أکِس پڑاوس زُو چھُ اوٚنمُت۔ وٕچھِو أمۍ کِژھ کتھ، نِشس تہٕ کتھ اندازس منٛز چھُ منشی صفدرن ووٚنمُت۔ کیٛاہ گوٚو أمِس، أمِس جوانس؟ شیر سٕنٛدِ پنجہِ نِش لوٚبُن امان، بندو ٲسِس ویسریمٕتۍ بندو۔ صلوات، صلوات۔ اگر کانٛہہ انسان شیر سٕنٛدِس پنجس منٛز یی، یہِ کوتاہ کھوژِ؟ أمِس آسہِ یہِ ہا مارِ مےٚ، یہِ نہ ترٛایہِ نہٕ مےٚ۔ دپان زن لوٚبُن شیر سٕنٛدِ پنجہِ نِشہِ، یُتھُے یَلہٕ ترٛوو کٔمۍ؟ یہِ گوٚو عام دُنیٲوی شیر، یُس وۄنۍ خۄداے سُنٛد شیر آسہِ۔ عظمت کیٛاہ آسہِ؟ شیر سٕنٛدِ پنجہِ نِش لوٚبُن امان، ٲسِس ویسریمٕتۍ۔ یہِ چھُ وۄنۍ مولاہس برونٛہہ کنہِ۔ مولاہن ووٚنُس کیٛاہ؟ پرٛژھٮ۪س شاہِ انعام، ژٕ گرِ درٛاکھ کمہِ رایے یوٚت آکھ کمہِ؟ صلوات پرو۔ بوٗزِتھ کلام۔ پتہٕ نیرِو بیٚیہِ اوٚڑ گٲنٛٹہٕ، پتہٕ ؤنِو تۄہہِ کوٚروٕ۔ بہٕ چھُس یژھان، یہِ چھُ تۄہے ونان۔ ییٚلہِ تُہۍ تھٔکِو، مےٚ چھُ یہِ راتس سُہ مولا صٲبنہِ مرثی یاد۔ مان پرنو تۄہہِ ییٚتی، بہٕ پتہٕ تُلہٕ نہٕ درد کِہیٖنۍ۔ أتھۍ سۭتۍ وعدٕ۔ پٔرِو بیٛاکھ اکھ صلوات۔ دپان، دپٮ۪س شاہِ انعام، وۄتھ یہِ مرثی کُن غور۔ ژٕ گرِ درٛاکھ، یوٚت آکھ، کمہِ رایہِ؟ دوٚپنس، وَن کیٛاہ راے چھے؟ کمہِ عزمہٕ چھُکھ گرِ درٛامُت؟ بوٗزِتھ کلامِ شاہِ مردان، سُہ جوان سپُن گویا، یہِ لوٚگ وننہِ کٔمِس؟ مولا چھُ سُہ گۄڈے زانان۔ مگر أمِس چھَنہٕ وُنہِ پتہ، یہِ چھُ جناب امیرن۔ ہُشارے چھُوا؟ پٔرِو اکھ صلوات تیٚلہِ۔ آز لگیو ٹایم، مےٚ چھُ دۄیہِ ؤرۍ پرنہِ ییٚتہِ مرثی، دۄن ؤرین ہُنٛد وقت دِیِو نا۔ دپان دپہِ سُہ پہلوان چھم راے دِ جنگے صلوات پرو۔ چھم شہرِ مغرب شہرا، شہرا۔ یہِ ووت مولا، دوٚپنس، مےٚ حض چھِ وَنان راے دِ، بہٕ ہسا چھُس شہرِ مغربُک۔ چھُ تَتیُک بادشاہ حارث بن ربیع، تہنٛدسٕے بٲے سُنٛد نوٗرِ عینا، بہٕ چھُس تَتیُک بادشاہ ہسا چھُ حارث بن شہرِ مغربُک۔ تٔمۍ سۭتۍ چھُس بہٕ وابستہٕ۔ بٲے سُنٛد نوٗرِ عینا، بہٕ چھُس تٔمِس بٲیِس چشمن ہُنٛد گاش۔ دوٚپنس، اَدٕ یور کیٛازِ آکھ؟ مولا چھُس وَنان، یور کیٛازِ آکھ؟ ژٕ وَن مےٚ سۄ راے۔ دوٚپنس، مےٚ تُہُنٛدُے ہش دامادی گیام اظہارے، یام کریمس مطلب۔ دوٚپنس، مےٚ حض گٔیو تمنا، بہٕ کرٕ تٔمۍ سٕنٛزِ کورِ سۭتۍ پانس خانٛدر۔ یِتھے پٲٹھۍ۔ تٔمۍ دوٚپُن، تٔمۍ پیٚترن، تٔمۍ بادشاہن، حارث بن ربیعن، دوٚپنم، نیرِ مُدعا تیٚلہِ شِکارے ییٚلہِ لبہٕ۔ ہسا وَنے پننِس أمِس پیٚترَس، سوزیو مےٚ کانٛہہ، دَپیٛامَس بہٕ کَرٕ تُہٕنٛزِ کورِ سۭتۍ۔ تٔمۍ ووٚنُم، ژےٚ نیری مُدعا، مگر تَتھ چھِ شرط اَکھ، ژےٚ چھُ اَکھ شِکار اَکھ کَرُن۔ دوٚپُس، کیٛاہ شِکار چھُ؟ دوٚپُن، چھُم از مکس پٲے غم بار۔ اول موضوع اتھ رسس پرنس، صلوات پٔرِو نا۔ دوٚپُن، چھُم از مکس پٲے غم بار۔ تس دِل پذیٖر وزیرا بے نظیر وزیر۔ دوٚپنس، ما، تٔمۍ ہسا ووٚن مےٚ، اگر ژےٚ چھُے شِکار کرُن، تیٚلہِ دِمہٕ بہٕ ژےٚ پنٕنۍ کوٗر۔ مےٚ دوٚپمَس، شِکار کیٛاہ چھُ؟ تٔمۍ ووٚن مےٚ، منٛز مکس چھُے پیغمبر جناب رسول اکرم صلی اللہ علیہ وسلم۔ تَتھ چھُے دِل پذیٖر بے نظیٖر وزیرا۔ مےٚ کیٛاہ چھُ کرُن؟ دوٚپُن، تٔمِس چھُ ناو جناب علی ابن ابی، تٔمِس چھُ علی ناو۔ دوٚپمَس، مےٚ کیٛاہ چھُ کرُن؟ دوٚپُن، یا تس افسر سُنٛد سر انہان گرفتارے، نتہٕ زِندَے کرہن۔ یا تس، اوے اوسُکھ نا ونان ہُشارے چھُو، وۄنۍ شیٚنگِتھ باخۄدا۔ گوٚو ییٚتہِ أچھ ؤچھ چھِ یَلَے، ہاں؟ ییٚتہِ چھُ جسم چھُ ییٚتہِ، یہِ چھِ خبر کپٲرۍ چھِ، دُکانن پٮ۪ٹھ چھا کتہِ چھِ۔ وۄنۍ سوٗزِو امیر المومنین سٕنٛدِس شانس منٛز اکھ صلوات، ہا؟ یا تس، تٔمۍ ہسا ووٚن مےٚ، یا تس افسر سُنٛد سر انان۔ یا ان تٔمۍ سُنٛد سر، کٔمۍ سُنٛد؟ نتہٕ انُن سُہ زِندَے گرفتار، نتہٕ انُن زِندَے گرفتار کٔرِتھ۔ گژھِ بخت بیدار ییٚمہِ دیارُک شہریارے غلط شاعر۔ دوٚپنس، یا تسُنٛد سر نتہٕ انُن زِندَے گرفتار۔ کینٛہہ نہ چھُنہٕ، صبر کٔرِو وۄنۍ، کینٛہہ نہ چھُنہٕ، کینٛہہ نہ چھُنہٕ۔ بہٕ مُڑٲیِو تُہۍ اَمہِ سۭتۍ توجہ، ہاں؟ گژھِ، یہِ چھُس وَنان، دوٚپُن، تٔمۍ ہسا ووٚن مےٚ تٔمۍ پیٚترَن، ژےٚ گژھی بخت بیدار، یُتھُے ژٕ اَنَکھ سرِ جناب علی ابن، نتہٕ اَنہٕ ہا سُہ زِندَے گرفتار۔ بہٕ کرتھ ییٚمہِ دیارُک شہریار، بہٕ کرتھ ژٕ ییٚمہِ شہرُک بادشاہ۔ تُہۍ وٕچھِو أمۍ سٕنٛدِس دِلس منٛز کوتاہ بغض چھُ، کوتاہ کیٖن چھُ کس سٕنٛدِ باپتھ؟ مولا علی علیہ السلام۔ یِہوٚے کیٖن چھُ آز تہِ مومنیٖنن یِوان ہاونہٕ پرٛٮ۪تھ جایہِ۔ یعنی ییٚتی کٔشیٖرِ یوت اندر، کٔشیٖرِ نٮ۪بر تہِ، ییٚتٮ۪ن تہِ شیعان علی ابن ابی طالب علیہ السلام۔ تۄہہِ ما گژھِ راے، وارٕ تھٲیزیو یاد، ییٚتٮ۪ن چھُنہٕ سۄکھ سان امام بارس منٛز بِہِتھ، کینیاہس منٛز پرٛٮ۪تھ دۄہ چھُ ذِکرِ حسین کران، ذِکرِ امیر زن مرد کران، چھُنہ سٲری کران۔ مگر ییٚمہِ مرثی، ییٚمہِ عزادٲری چھِ واریاہ مُہِم وٕچھمٕتۍ واریاہن دورن منٛز۔ اَسہِ چھِ سہل کرٕنۍ، ییٚمہِ ساتہٕ یِمو تَمے ساتہٕ وَدو امام حسین علیہ السلامس۔ تِمو چھُ کینٛہہ غارو منٛز ووٚدمُت، کینٛہہ گۄپھن منٛز ووٚدمُت، کینٛہہ ژھایہِ ژھایہِ ٲسمٕتۍ وَدان۔ یہِ کٔرِو فخر، أسۍ چھِ آز ننہٕ وانہٕ کٔشیٖرِ اندر وَدان حضرت امام۔ پرٛژھِو تٲریٖخِ شیعیانِ کشمیر پٔرِو، تہِ پٔرمٕتۍ لیکھمٕتۍ چھِو، تۄہہِ چھُو حق یِم چیٖز پَرٕنۍ۔ اگر نہٕ یِم ہیٚکِو پٔرِتھ، تیٚلہِ کیٛاہ کٔرِو؟ تیٚلہِ کَتھ لوٚگ سون پَرُن بکار؟ ییٚلہِ نہٕ أسۍ اہلِ بیتن ہٕنٛز سیٖرت پَرو۔ تُہۍ ؤنِو، ییٚمہِ عزادٲری چھِ یِمو عزادارن کینٛہن وقتن منٛز چشمہٕ آمژٕ کڑنہٕ، کینٛہن آیہِ کُلۍ ژٹنہٕ، کینٛہن آیہِ کھۄر ژٹنہٕ، مگر تِم روٗدۍ نہٕ پتھ، تِم روٗدۍ حسین سٕنٛز ذِکر۔ یتھ چھِ وقتاً فوقتاً مُہِمہٕ آمُت۔ یِتھ پٲٹھۍ أمِس آو وننہٕ، ییٚمہِ شہرُک کرٕ بہٕ بادشاہ، یُتھُے ژٕ انکھ سرِ جناب علی ابن ابی۔ مولا چھُس ونان، یُتھُے ژےٚ یہِ بوٗزُتھ، ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ بوٗزُتھ وۄنۍ مےٚ کیٛاہ کٲم چھےٚ، ژےٚ کیٛاہ کوٚرُتھ؟ یہِ ووٚتھُس یہِ جوان واپس، دوٚپُس، مےٚ نہ حظ اوس نہٕ تعارُف علی مرتضیٰ سُنٛد، مےٚ چھُنہٕ مولا سُنٛد تعارُف وُنہِ تہِ کِہیٖنۍ۔ مےٚ دوٚپ، اَدٕ بہٕ چھُس پہلوان، مےٚ چھِ جنگن ہٕنٛز کٲم، یہِ کۄس کَتھ چھِ کٲنٛسہِ نفرٕ سُنٛد سر اَنُن میٛانہِ باپتھ، یہِ چھا کانٛہہ سکھ؟ مےٚ کیٛاہ باسیو؟ بس أمِس زٕ ژور بند، تُہۍ ما بامبرِو وۄنۍ۔ دپان یہِ جوان ونان مولاہس، یہِ بوٗزِتھ کٔرٕم نہٕ تارا، مےٚ زٲنۍ تیرا، مےٚ زٲنۍ۔ یہِ بوٗزِتھ کٔرٕم نہٕ تارا، مےٚ چھُسن سُے ژھانٛڈٲنی، چھُسن سُے۔ کوٚرُم تیرا، چھُسن مولا کیٛاہ باسہِ؟ أمۍ کٔرۍ ترٛےٚ الفاظ ہی استعمال مصنف۔ یہِ بوٗزِتھ کٔرٕم نہٕ تٲرا، یہِ سیوٚد کٲشِر تٲر چھِنہ أسۍ وَنان۔ نیر سا، مےٚ نے کٔر نہٕ تٲرٕے تَتھ کامہِ کَرنَس۔ یِتھَے پٲٹھۍ جلدی، ہا؟ یہِ بوٗزِتھ کٔرٕم نہٕ، مےٚ زٲنۍ تیرا، یہِ چھُ جانوَر اَکھ، مُختٔلِف چھِ اَتھ معنی مقصد نِوان۔ أمِس چھُ وُڑُن واریاہ تیز آسان أمِس جانوَرَس۔ یہِ چھُ اَکہِ شہرٕ پٮ۪ٹھ بیٚکِس شہرَس جلدی واتان۔ مےٚ ہسا باسے یِہوٚے یہِ کٲم ییٖژاہ سہل کَرٕنۍ، یِتھ پٲٹھۍ أمِس یہِ جانوَر سُنٛد اَکہِ شہرٕ پٮ۪ٹھ بیٚکِس شہرَس جلدی کران چھُ گژھنَس منٛز۔ مےٚ باسے ییٖژاہ کٲم یہِ جلدی۔ وۄنۍ یہِ کۭژاہ تہِ کٲم ٲس، یہِ اَکہِ دۄہٕچ وَتھ ٲسا، یہِ 10 دۄہَن ہٕنٛز وَتھ ٲسا، یہِ رٮ۪تٕچ وَتھ ٲسا، کوٚرُم طے راہ، مےٚ ہسا کٔر یہِ وَتھ وۄنۍ طے۔ چھُسن سُے ژھانٛڈٲنی۔ کُس؟ یہِ ووٚتھُس، مولا چھُس یورٕ وۄتھان، دوٚپنَس، ژھونٛڈتھن، ژھونٛڈتھن۔ یہِ ووٚتھ واپس یہِ جوان۔ دوٚپنَس، اوسُم یی خیال، چھا کٲنٛسہِ مجال، اوسُم یی خیال۔ مس دُنیاہس مےٚ شیرس زیٖر آسہِ کرٲنی۔ مس دُنیاہس مےٚ ہسا اوس اکھ جوٲنی ہُنٛد دم، امہِ پہلوٲنی ہُنٛد اکھ دم اوسُم۔ اوسُم یی خیال، چھا کٲنٛسہِ مجال، منٛز دُنیاہس مےٚ شیرس زیٖر آسہِ۔ شیرس چھا بنان زیٖر کرٕنۍ؟ اگر سُہ شِنکِتھ آسہِ، سُہ چھُ ہُشار گژھان، سُہ چھُنہٕ پتہٕ ترٛاوان۔ أمِس تہِ اوس شیر سُنٛد یُتھ دم أمِس جوانس۔ دوٚپُن، یہِ چھا کانٛہہ یُس مےٚ زیٖر کرِ تہٕ پتہٕ گژھٕ بہٕ لڑایہِ باپتھ ہُشار تہٕ پتہٕ ترٛاوَن بہٕ سُہ؟ مولا چھُس وَنان، وۄنۍ اگر ژٕ یور واتُکھ، وۄنۍ کیٛاہ چھُے باسان؟ ہُشار چھُوا؟ بڑِ پہن پٔرِو نا اکھ صلوات، ہا؟ مولانا ووٚنُس، وۄنۍ کیٛاہ چھُے باسان؟ دوٚپنس، ژےٚ کوٚرتھم یہِ حال، بہٕ گوس بے حال۔ بڑِ بڑِ ؤنۍ زِ، محبوب، ژےٚ کوٚرتھم یہِ حال۔ أسۍ چھِ وَنان پَس کانٛہہ نِشٲنی۔ بیٚیہِ، تُہۍ پَتہٕ چھُ، اَمہِ پَتہٕ چھُ بیٚیہِ وَنُن۔ اے، تۄہہِ نا کھَتٕے، اَتھ چھِ لفظ ژٔرۍ۔ بہٕ گوس چھُ وَنُن جلدی جلدی۔ بیٚیہِ چھُنہٕ مسلہٕ۔ مےٚ دوٚپ، تُہۍ ؤنِو پانَے، وۄنۍ پیٚیہِ مےٚ یورَے وَنُن۔ ژےٚ کوٚرتھم یہِ حال، بہٕ گوس ؤنِو سۭتۍ سۭتی، ہاں؟ البتہ ژٔرۍ پیٚیہِ نہٕ کِہیٖنۍ، بہٕ گوس بے حال۔ ژےٚ کوٚرتھم یہِ حال۔ صبر، بہٕ نَے پَکٕے نہٕ برونٛہہ، با خۄدا اگر راتھ تہِ نیرِ۔ وۄنۍ پیٖرِو، یہِ تُہۍ رٔٹِو۔ ژےٚ کوٚرتھم یہِ حال، بہٕ گوس۔ ژےٚ کوٚرتھم یہِ حال، بہٕ گوس بے حال۔ اما وعدُک سٮ۪ٹھاہ چھُم پھیرٲنی۔ مےٚ کوٚر پیٚترس وعدٕ، بہٕ اَنے تٔمۍ سُنٛد، نتہٕ اَننے بہٕ سُہ زِندَے۔ کُس سا؟ بیٚیہِ ؤنِو ییٚمِس، یوٚتام نہٕ سیوٚد یہِ روزیو نہٕ تِتھَے پٲٹھۍ یاد، ہاں؟ تۄہہِ گٔیو رَزِ زَڈ درٛاے تہٕ یہِ پوٚر مےٚ پانَے۔ تۄہہِ پوٚروٕ نہٕ کِہیٖنۍ، ہاں؟ دوٚپنس، ژےٚ کوٚرتھم یہِ حال۔ اما وعدُک سٮ۪ٹھاہ چھُم پھیرٲنی۔ اما وعدُک سٮ۪ٹھاہ بیٚیہِ سا پتھر ووٚنمُت۔ ژےٚ کوٚرتھم یہِ حال، بہٕ گوس بے حال، اما وعدُک سٮ۪ٹھاہ چھُم۔ دوٚپُس، مےٚ حظ کَرے تٔمِس وعدٕ، بہٕ نے ووتسٕے نہٕ مولاہَس نِش، بہٕ ووتسٕے نہٕ جناب علی علیہ السلامَس نِش۔ ژےٚ کوٚرتھم یہِ حال، مگر یہِ چھُس نہٕ پتہ۔ دوٚپُس، وۄنۍ کیٛاہ چھِ، ییٚمہِ پتہٕ کیٛاہ اِرادٕ چھِ؟ دوٚپُس، وۄنۍ چھِ حظ میٲنۍ زور حظ پیٚیہِ سٲری پتھر۔ وۄنۍ چھُس بہٕ دَپان، بہٕ کیٛاہ ہٮ۪تھ گژھٕ گرٕ؟ بہٕ کیٛاہ وَنہٕ تِمن تَتہِ؟ مےٚ دَپان تِم، ژےٚ پہلوان، ژےٚ اوسُکھ دم دِوان، تَمہِ علاقٕکۍ جوان تہِ کرنم کتھ۔ ہے، ژٕ کٔمۍ پووُکھ؟ چھُنہ سیٚزٕے کتھا، ہا؟ کانٛہہ ما چھُ پنٕنۍ ہار ماننہٕ خٲطرٕ تیار آسان؟ دوٚپُس، وۄنۍ کیٛاہ چھِ؟ دوٚپُس، وۄنۍ کیٛاہ اِرادٕ چھِ؟ یہِ چھُ مولاہَس کُن آر پرژو أچھو وٕچھان۔ مولا ووٚتھُس، سخین ہُنٛد افسر، سخاوتُک مرکز، دروازے باب الامیرن، سخاوتُک مرکز، ییٚتٮ۪ن حضرت سلیمان سٕنٛز وٲج تہِ رایہِ خۄدا۔ اگر یہِ مِصرِ فِکرِ تریو، تیٚلہِ دِیِو مُشکِل تہِ تُہۍ آز مولاہَس، دٔپِوس یِمن کر دستخط۔ حاجت آسہِ، بٮ۪مار دار آسہِ، ییٚمِس ییٚمہِ قٕسمُک روزگار رٔنٛگۍ گرس منٛز مُہِم آسہِ، یہِ مِصرِ ؤنِتھ۔ دَپان، یِمو کیٛاہ کوٚر، ژٕ چھُکھ یِمن ترٛیش دِوان، وٕنہِ نہ ووٚن، تیٚلہِ چھِ مےٚ چیٚنۍ گۄڈٕ۔ دَپان، دَپٮ۪س شاہِ عرب، اگر ژےٚ یِمن ترٛیش دِتُکھ، یِم رَٹن نہٕ وۄنۍ مِصرِ، یِم روزن نہٕ ٲس آوُر۔ دَپٮ۪س شاہِ عرب۔ دَپٮ۪س، شاہِ عرب، نیر یے ژےٚ، مے چھی علی ولی دپٲنی۔ خلقو دَپٮ۪س، شاہِ عرب، نیر یے۔ ؤنِو نا مولا سۭتۍ لولہٕ، مے چھی علی ولی، مے چھی۔ دَپٮ۪س، شاہِ عرب، نیری یے ژےٚ مطلب، اگر ژےٚ مطلب نیری، اگر ژےٚ مُراد نیری، اگر ژےٚ مُشکِلس آسان گژھی، مے چھی ونان علی ابن ابی۔ اصلس ؤنِو تیٚلہِ، ہا؟ دپان دَپٮ۪س، شاہِ عرب، نیری یے۔ مے چھی علی ولی دپٲنی، علی ؤنِو زیوٗٹھ، اَتی لگہِ ؤلیَس تھپھ۔ مے چھی یِتھے پٲٹھۍ ووٚن موضوع، یِتھے پٲٹھۍ چھُ۔ اکھ أکِس چھُنہٕ پتھ کھان روب کران، یِم چھِ حمایت کران۔ ییٚلہِ وۄنۍ اکھ بیٚہناوون پتھرِ، أمِس چھُ آسان دَپُن، یِتھ پٲٹھۍ چھُنہٕ کینٛہہ، وَلہٕ رَٹھ مےٚ سۭتۍ، بہٕ ہاوَے کِتھ پٲٹھۍ چھُ، ٹھیٖک چھا؟ ییٚلہِ وۄنۍ بیٚہناوون اَنٛد ہٮ۪تھٕے، سُہ دَپہِ، بہٕ کیٛازِ آس یور؟ دَپٮ۪س، شاہِ عرب، نیری یے ژےٚ مطلب، مے چھی علی ولی۔ اگر ژےٚ مطلب نیری، اگر ژےٚ مُراد نیری، اگر ژےٚ مُشکِل نیری، مے چھی علی ولی۔ اَمیُک مطلب گوٚو، اگر ژےٚ میانہِ سر تُلنہٕ سۭتۍ مطلب نیری، وَلہٕ تُل۔ اَوے ووٚنُم نا ہُشارے، پانہٕ ٲسِو نِوان کینٛہہ کَتھِ۔ اگر ژےٚ میون تور یِنہٕ سۭتۍ مطلب نیری، بہٕ چھُسے۔ ییٚتٮ۪ن تُہۍ مولاہَس آلو کٔرِو، تَتٮ۪ن چھُ سُہ تیار یِنہٕ خٲطرٕ۔ شرط چھُ یہِ، آلو کرن وول گژھٮ۪س آسُن۔ شرط چھُ یہِ، آلو کرن وول گژھٮ۪س آسُن۔ اَوے چھِ أسۍ وَنان، اَسہِ ہا دیُت، مگر شاید چھُنہٕ اَسہِ دِلہٕ سان آسان آلو کوٚرمُت۔ ییٚمہِ دۄہ یہِ آلو دِلہٕ سان گژھِ نا، ژٕ وٕچھ، چٲنۍ مُشکِل گژھِ نا آسٕنۍ۔ چٲنۍ حاجت رَژھِ۔ گوٚو یِتھَے پٲٹھۍ فارمیلٹی کَرٕنۍ پوٗرٕ۔ بیٛاکھ گوٚو، ییٚلہِ دِلہٕ سان مولاہَس آلو گژھِ۔ مولا چھُ سُہ، ییٚمۍ مِصرٕ کِس مداح خانَس تہِ سوٗز۔ دَپس، أمِس یہِ بوز، أمِس چھُ مُہِم۔ أمِس بوز یِم دٲدۍ، أمِس چھِ أچھ تہِ کَجہِ منٛز، أمِس چھِ زبان تہِ ژٔٹمٕژ۔ اکھ اوٚش قطرٕ ترٲیِو تُہۍ، بہٕ ترٛاوٕ تٔتھی منٛز۔ دوٚپنس، خۄداے وَتہِ دِمہٕ سر، بہٕ دِمے خۄداے سٕنٛزِ وَتہِ سر۔ لوٚگوُے میون زُو۔ ییٚمِس تُہۍ چھِو ییٚتہِ اکھ سۄ وَدنٕچ آواز، یُس سۄ رارٲیِو۔ دَپان، خۄداے وَتہِ دِمہٕ سر، پھیرن از سر، خۄداے وَتہِ دِمہٕ سر۔ یہِ کَتھ بوٗزِو نا، چھُنہٕ شیر مرنس کھوژٲنی۔ چھُنہٕ شیر، ژٕ شیر شمشیر چھُنہٕ شیر۔ بس ووٚن موضوع، پیٚیِو پتھر سٲری۔ کانٛہہ مُسافِرا فقیٖرا دروازس پٮ۪ٹھ آسیو یِوان، سُہ ٲسۍزیون نہٕ خٲلی واپس کڑان، تِکیٛازِ یہِ چھُ خۄداے سٕنٛدِ طرفہٕ اکھ امتحان۔ خبر أمۍ سٕنٛدِ سۭتۍ تہِ ما گژھِ مُشکِل آسان، أمۍ سٕنٛدِ سۭتۍ تہِ ما گژھِ حاجت روا۔ آخر کو بۄدے وتہِ تِم سر پھیرن از سر۔ ژٕ شیر شمشیر، شیر ژٕ شمشیر، ول تُل مےٚ سر۔ ہاے ہاے، وٕچھِو کوتاہ سخاوت أمیٖرن۔ ژٕ شیر شمشیر، شیر چھُنہٕ مرنس کھوژان۔ ولہٕ، یہِ سر چھُ مےٚ واریاہن جاین دیُن۔ یہِ سر چھُنہٕ مےٚ ییٚتی دیُن۔ یہِ سر چھُ مسجدِ کوفہس منٛز دیُن۔ یہِ سر چھُ مےٚ دیُن کربلا بذریعہ حسین، بذریعہ علی اکبر، بذریعہ حضرت عباس۔ اے خدایا، یہِ چھُ سُہ سر، ییٚمہِ سرُک مصداق حضرت سید الشہداء یی گُرۍ سٕنٛدِس تابوٗرس منٛز، سُہ یی کھوٗلۍ سٕنٛدِس تنوٗرس منٛز تھاونہٕ، سُہ یی تھدِس تہذس سوار کرنہٕ۔ یہِ سر یی واریاہن جاین راہِ خۄدا دِنہٕ۔ یہِ چھُ سُے سر، ییٚمہِ سرُک مصداق آسہِ شام کِس بازرس منٛز، یتھ اکھ شٲمی بایا کٲمہِ لایہِ۔ ییٚتہِ چھُوا ودن والیو؟ تھٔکوا؟ تھٔکوا؟ مۄکلیوا ایامِ عزا؟ مۄکلیوا؟ مۄکلیوا ایامِ عزا؟ تۄہہِ چھُو ودُن ترٛوومُت۔ اے جناب زینبا چھِ یَوَے ژتجی کٔرِتھ آمٕژ۔ آے خلقو، دَیہِ وَتہِ تِم سر پھیرن از سر۔ چھُنہٕ شیر مرنس کھوژٲنی، ژٕ شیر شمشیر چھُنہٕ۔ خدایا شفیع المعیوب شیر خدا، ییٚمہِ دَیہِ وَتہِ سٲری سر دِتۍ، ساروی کھۄتہٕ عظیٖم سر سرِ علی اصغر۔ تہٕ یُس سا قبرِ منٛز تہِ واپس آو کرنہٕ۔ خدایا، یِمن ماجن کۄچھ چھے خٲلی، شفیع چھُے خٲلی منزُل۔ أمِس جنابس چھُ منزُل خٲلی، مگر یُس منٛگٮ۪س، تٔمِس چھُ اولاد کران عطا۔ تِم ماجہِ چھِ وَنان نظرِ، تِم کیٛازِ اولاد منٛگان؟ دَپان تیٚلہِ سُہ واتہِ ہا پگاہ امام حسینس، سُہ واتہِ ہا پگاہ جناب زینبس۔ خدایا، یِمن ماجن کۄچھ خٲلی، ییٚمے ؤری کرُکھ اولادِ صالح عطا۔ خدایا، بیمارن بخش شفا، مدِ نظر بیمارن بخش شفا۔ بس ووٚنوٕ تۄہہِ، اگر ییٚتھی تھاوٕ ہا مرثی، یہِ اوس کٲفی۔ دوٚپُس، مولاہن، وَن کیٛاہ گژھِ، سر گژھیا کِنہٕ میٲنِکھ پانس سۭتۍ؟ یہِ گوٚو سٮ۪ٹھاہ شرمسار، أسۍ چھِ وَنان سخاوت۔ دوٚپنس، مولا، یہِ وۄنۍ تۄہہِ خۄش کَریو۔ دوٚپُس، مولاہن، پکھ بہٕ یِمے سۭتۍ۔ ییٚمِس کورِ سۭتۍ أمِس کرُن اوس، ییٚمِس کورِ سۭتۍ أمِس اوس کالے آمُت پیغمبر خٲبۍ، رسوٗلِ خۄدا۔ اگر ودن وٲلۍ چھِو، مےٚ دِیِو ودنٕچ آواز۔ دوٚپمُت اوسنس، پگاہ یی یور سُہ، یُس چون مُشکِل کرِ آسان۔ اے رسوٗلِ خۄدا، خوابس منٛز یُن یہِ ما چھُ سہل۔ پگاہ یی سُہ خوابس منٛز، یُس ژےٚ مُشکِل کرِ۔ یہِ چھےٚ پرٛاران۔ یُتھُے أمۍ پگاہ صاحبہ وُچھ یِوان، نوٗرٲنی شخصا، نوٗرٲنی شخصا وُچھُن یِوان، یہِ چھُ یِہوٚے مولا۔ دوٚپنَس، کَتہِ چھُس، کَتہِ چھُے بابہٕ؟ یہِ ٲس دٔریٖچَس پٮ۪ٹھ بِہِتھ۔ یہِ گٔے سٮ۪ٹھاہ خۄش، أمۍ أنۍ سلام بجا۔ دوٚپنَس، کَتہِ چھُے بابہٕ؟ دوٚپنَس، سُہ چھُ سٲرَس درٛامُت۔ یُتھُے تٔمِس خبر گٔے، یور آو کُس تام شخص۔ أمۍ دوٚپ، رٔٹِو امیر المومنین، یہِ چھُ امیر المومنین۔ دَپان، یِتھ پٲٹھۍ دوریو یورٕ اَتھ لشکرِ امیر المومنین۔ اللہ اکبر۔ دَپان، اَتیُک آب تہِ آو اضطرابس منٛز، یعنی آبس تہِ ژایہِ تھر تھر، مےٚ تہِ ما دِیہِ ضرب امیر المومنین۔ یعنی آبس ما چھُ ضرب لگان شمشیرِ ہُنٛد، مگر آبس تہِ لٔج تھر تھر، مےٚ تہِ ما ترٛایہِ ضرب، تِکیٛازِ اَکہِ اَکہِ ژھٹہِ اوس 10-10 ساسن سر تُلان جناب شیرِ خۄدا۔ دَپان یہِ مُصنف، اتہِ کِس تختس بیہنووُن یہِ جوان، اتہِ کِس تختس۔ بیٚیہِ پوٚرنس پانے اکھ نگاہ پٔرنس۔ اما مصنف ونان، دپان، بہٕ کرٕ ہا گراوا شیرِ خدایا۔ دپاس، پوٚتُر مالیو، مےٚ چھنہٕ تگان مرثی پرنہِ، مگر تری چھو، ییٚمِس سُنٛد بہٕ ناو ہٮ۪نہٕ، تٔمۍ سٕنٛزٕے مہراز سٕنٛز تری چھو۔ اکھ بدرٕچ آواز۔ کٔرِو نا مولاس گراوا، دٔپِس، یہِ شہرِ مغربے دوٗر چھُ، یہِ چھُ واریاہ دوٗر، مگر کربلا نزدیٖک۔ روٗزِو نا کۄٹھٮ۪ن پٮ۪ٹھ، تری چھو أمۍ سٕے علی اکبرٕنۍ، أمۍ سٕے حضرت قاسمٕنۍ، یَس یَس وار۔ آ، شیرِ خداے سٕنٛدِ پوٚترٕ دار۔ یَس یَس یاد روزِ نا بس خان پٲٹھۍ، اکھ گراوا کرو ودا ودا شیرِ خدایس۔ ییٚلہِ کون ووت حیدرے کرارے کربلا صحراہس۔ شیرِ خداے سٕنٛدِ مظلوٗم۔ ییٚلہِ کون ووت کربلا صحراہس۔ اکھ گراوا شیرِ خدایس۔ آے علی مرتضیٰ سٕنٛدِ پوٚترٕ دادیو۔ ییٚلہِ بٲے سٕنٛز وصیت پالہِ کوٚر۔ پتھر پٮ۪ٹھ ہنا سٲری لوگ سُہ وَتھ مدرس کُن۔ کیٛاہ کوٚرُکھ؟ آ، بابا، یَس من ودیا پوٚت روو۔ بابا خان مالہِ ودٲے تہٕ موج۔ اکھ ودن وولا چھا یُس ماتم کرِ؟ اگر استاد روزِ تیٚلہِ کرِ ماتم۔ ییٚلہِ بٲے سٕنٛز وصیت پالہِ۔ اے امام حسین مجتبیٰ سُنٛد مہرازا، اے امام حسین مجتبیٰ سُنٛد مہرازا، آو نا یاد؟ اے أمِس ہا مسمار گوٚو کربلاہَس منٛز، یُس ہا گُرۍ سٕنٛدٮ۪ن پڈرن تل مسمار آو کرنہٕ۔ پتھر بِہِو، پتہٕ اَمہِ کھۄتہٕ سخ مصرٕ ونہٕ۔ پتھر اگر تُہۍ بِہِو، بہٕ ونہٕ۔ عزادارو، ییٚلہِ شامِ غریبہ ووت، پرٛٮ۪تھ موج چھِ پننِس پننِس حالس ودان۔ اکھ موج چھِ ییٚمۍ نہٕ ژھۄپے کٔر۔ آ، ییٚلہِ بٲے سٕنٛز وصیت پالہِ۔ سُہ لٔگیو میون یِمن چشمن، گرٕ بار لٔگیو میون اَتھٕ وادنس۔ آ، یہِ زانن کورِ مول قدر، ییٚتہِ ما کورِ مولا کانٛہہ۔ تٔرۍ وٲلِو أمۍ سٕنٛزٕے بیٚیہِ چھُ اگر تُہۍ تھوٚد ؤتھِو۔ پتہٕ پتہٕ اگر ودن وولا چھُ کانٛہہ، اگر استاد وۄتھِ یا وایہِ سیٖنہٕ نتہٕ دِیہِ بُتھِ بُتھِ ماتم کرِ۔ ییٚلہِ بٲے سٕنٛز وصیت پالہِ۔ پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ بس، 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 سُہ لٔگۍ مےٚ یِمن لاگہِ۔ بس، کورِ مالیو سٲری بِہِو پتھر۔ اَمہِ کھۄتہٕ زیادٕ وَنو أسۍ یَتھ مِصرَس۔ اَمہِ کھۄتہٕ زیادٕ۔ آ، مےٚ کَتہِ سایہِ زوٗن، مےٚ چھا یِہوٚے دۄہ وٕچھُن پوٚت روو۔ بابا رنگ رنگ ودٲے تہٕ موج۔ امامن راتھ وٲژ، اتھ چھِ ونان شامِ غریبا۔ ؤنِو بلاے گوٚو شامِ، کیازِ غریبن اوس شام گوٚمُت۔ کمن سا غریبن؟ مدیٖنہٕ کٮ۪ن امیٖرن۔ کتہِ؟ مےٚ تھایہِ با خۄدا مرشد، تۄہہِ ووٚنوٕ، ودن وٲلی ییٚتہِ، جوان تہِ ودان، بُزرگ تہِ ودان، یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ تہِ ودان۔ یہِ کیٛاہ؟ یہِ چھُ تۄہہِ محبت۔ مےٚ سا یِہوٚے ارمان روٗد نا پوٚت روٗد۔ کمن وزارن وۄنۍ دِمے تِم۔ اَکہِ لَٹہِ ؤنِو سا بیٚیہِ، ییٚلہِ بٲے سٕنٛز وصیت پالہِ۔ کٔرِو وۄنۍ صبرٕے، صبرٕے دیٖنو خۄدا۔ گۄڈٕ چھُنہٕ یہِ مرگ صبر دِوٲنی أسۍ۔ ییٚلہِ راتھ وٲژ، شامِ غریبا ووت، سارے بِہِتھ چھِ پننِس پننِس حالس ودان۔ اتھ رٲژ منٛز تیزیو یہِ ودُن، تیزرٲیِو نا یہِ ودنا۔ یِم بِہِتھ چھِ بڑِ بڑِ ودان۔ ییٚتہِ چھِنہ یِم بیٚنہِ ماجہِ کورِ تہِ۔ اے، یۄس زانہِ سۄ موج یۄس جوان نیرِ، سۄ نہ چھَنہٕ پتہٕ شۄنٛگان، سۄ چھَنہٕ پتہٕ شۄنٛگٲنی۔ ییٚلہِ اتھ رٲژ منٛز تیزیو قیامت کیٛاہ سر گٔے۔ ییٚلہِ سارے بِہِتھ تھچہِ ودان ودان، تھچہِ ودان ودان۔ پتھر پیٚیہِ نا ووٚنمُت وۄسو، بلاے گوٚو۔ دپان وۄنۍ چھِ أکِس ماجہِ ہٕنٛز آواز نیران کُنی زٔنۍ۔ اکھ موج چھِ کُنی زٔنۍ ودان۔ ییٚلہِ تُہۍ پھِرِو، مےٚ دیٖزِ پھِرنہٕ۔ تِکیٛازِ یہِ مہراز آو واریاہ مظلوٗم کرنہٕ۔ بہٕ چھُس نہٕ کُنہِ جایہِ ذِکرٕے کران۔ اے، اگر لۄکُٹ مہراز، توتہِ چھُس نا مہراز کٔرِتھ ودان۔ توتہِ چھُس نا مہراز کٔرِتھ ودان۔ ؤنِو چھُ تَتہِ حضرتُک یِنہٕ وول اوس۔ ہاے خۄدایا، أمۍ ماجہِ کم ژھٮ۪ٹھ آسن دِنمٕتۍ۔ ودان سٲری تھکنَے پوٚترو۔ وما چانہِ دادِ تھکے دردٕ لو۔ نہ سا موج کتہِ چھِ پوٚترس ودنس تھکان دردٕ لو۔ اے، مےٚ کیازِ ودنٕچ کمی باسان؟ آ، مےٚ اوس یِہوٚے دۄہ وٕچھُن جگرو۔ اے، بہٕ کونہ مران یی پھِراے پھِراے۔ بلاے ہسا تِمن ماجن، یِمن گۄڈے جوان مران پوٚترو۔ وۄنۍ کۭژاہ قبر کڑہم تہٕ موج لٲج۔ ودنے ما روٗدُو کٲنٛسہِ؟ أمۍ سٕے ماجہِ ہٕنٛز درٛیٖشو۔ ودنے روٗد نا کٲنٛسہِ؟ پوٚترا، بہٕ چھسے مُسافِر۔ بہٕ چھسے مُسافِر، بہٕ کیٛاہ کرے؟ پوٚترو، یتھ وتہِ پٮ۪ٹھ بہٕ کیٛاہ کرٕ ہا یہِ؟ اے ودن وول چھُنہٕ کٕہٕنۍ۔ اے تیٚلہِ ؤنۍتو ییٚمہِ ہِنٛدۍ ییٚلہِ تُہۍ ماتم کٔرِو۔ جگرو، بہٕ کیٛاہ کرٕ ہا یہِ؟ سرے جامے، ییٚتہِ اوسُم نہٕ کانٛہہ سرے۔ موج مُسافِر چھے پوٚترو، چھُکھ دردُلو۔ مےٚ وَن سا بہٕ کیٛاہ کَرٕ ہا؟ ییٚتہِ اوسُم نہٕ کانٛہہ سہارٕ۔ اگر تُہۍ بِہِتھ ؤنِو، وۄنۍ گوٚو بلاے یِمن زنٛگن، وۄنۍ گوٚو بلاے یِمن کھۄرن تُہنٛدٮ۪ن، یِم امام حسینہِ ویرِ استاد چھِ۔ ژیر گوٚوا جناب زینبس نا گوٚو نہٕ ژیر؟ مےٚ لوٚگ وۄنۍ میون ژوتھ واتنس۔ یہِ وۄدنٕچ آواز چھَنہٕ پرٛٮ۪تھ جایہِ۔ یہِ چھُ، آے، کیٛاہ کَرِ أمِس حٲجِس؟ ہے، کیٛاہ کَرِ أمِس زوارس عزادارو؟ جگرو، مےٚ سا زندگی زندان گئی پوترو۔ اے، یہِ موج چھِ شامن آسان پرٛاران، مےٚ کر یی اولاد گرٕ، مےٚ کر یی نیٚچوٗ گرٕ، مےٚ وَن سا بہٕ کَس وۄنۍ پرٛارَے پوترو۔ مےٚ وَن بہٕ کیٛاہ کَرٕ ہا؟ بہٕ کَس سا پرٛارَے پوترو، خدایا۔ جوان چھُ گُزریومُت چھتر گامس منٛز۔ خدایا، تٔمۍ سٕنٛدِس مٲلِس ماجہِ کر صبرِ جمیٖل عطا۔ اے دُکانا یہِ مول، رچھان رچھان چھِ صبر گژھان۔ مےٚ وَن سا بہٕ کیٛاہ کَرٕ ہا؟ ییٚتہِ اوسُم نہٕ کانٛہہ سہارٕ۔ پتھر بِہِو، پتھر بِہِو۔ بیٚیہِ اکھ زٕ بند پرہوس نا۔ اے خدایا، کیٛاہ کرس؟ بہٕ کیٛاہ کرٕ ہا؟ ییٚتہِ اوسُم نہٕ کانٛہہ سہارٕ۔ بس، بس، پتھر بِہِو۔ خدایا، اے خدایا، کیٛاہ کرٕ؟ موج لٔج یو۔ رچھان رچھان عمر گٔیم پوترو۔ ییٚتہِ اوسُم نہٕ کانٛہہ سہارٕ۔ پوترا، مےٚ کیٛاہ سرِ جمع چھُ ییٚتہِ؟ پوترا، مےٚ نَے چھُنہٕ ییٚتہِ کِہیٖنۍ مُسافِری منٛز۔ بہٕ کیٛاہ کَرٕ؟ پوترا، بہٕ چھُسے بے کس۔ پوترا، بہٕ چھُسے مظلوٗم۔ بہٕ چھُسے اسیٖر۔ خدایا لوٚگُن یِمن کھۄرن، پتھر بِہِو نا۔ رس رس ؤنۍ زِ، رس رس۔ ٲسۍ ونان ژٔٹۍ تہٕ جامے پیغامے کُنہِ پٲٹھۍ۔ یہِ پیغام کُس دی کٔمِس؟ رسول خدا صٲب، فاطمہ زہرا صٲب۔ رسول خدا۔ تہٕ مہراز چھِ ڈولان۔ کُہنی پیغام فاطمہ زہراہس، امام حسن مجتبیٰ سُنٛد مہراز گوٚو پامال۔ اگر نہٕ وُنہِ ووٚتھوٕ یہِ مصرٕ وۄتھنایو، گۄڈے ؤنۍ زِ گۄڈٕ۔ صاحب نامے، یس حسین چھُ نامے۔ کورِ مول صاحب نامے، یس حسین چھُ کورِ مول صاحب نامے، یس حسین چھُ نامے۔ ٹاٹھہِ کورِ کوس آسو، منٛز کربلا سو۔ ٹاٹھہِ کوس یِم چھِ ساتھ۔ ٹاٹھہِ کورِ کوس بِہِو پتھر، بِہِو پتھر، بِہِو پتھر، ووٚنمو سُہ۔ اللہ اکبر، بس، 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 بس۔ ٹاٹھہِ کورِ کوس آسو، منٛز کربلا سو۔ خدا ہٲوِنو سۄ جاے، ییٚمہِ جایہِ پٮ۪ٹھ جناب زینبن آلو کوٚر۔ سُہ گوٚو دارِ زینب، یہِ چھُ تھزرس۔ ییٚتٮ۪ن امام حسینس صحرا جدا، یہِ چھُ سرینگرس۔ جناب زینب چھِ أتھۍ تھزرس پٮ۪ٹھ، أمِس چھِ سیوٚد نظر۔ أمِس چھِ مقتلس پٮ۪ٹھ، أمِس چھِ قتل گاہس منٛز سیوٚد نظر۔ آے خدایا، توٚتام گوٚژھُس نہٕ مرُن، یوٚتَتھ میانہِ قتل گاہٕچ زیارت گژھِ اَسہِ نصیب۔ ہاے خداے میانہِ۔ پتہٕ چھُ اَسہِ عمرِ شوٗبُن، پتہٕ کرِ نہٕ کٕہٕنۍ ہُشار۔ پتہٕ کرِ نہٕ قبرن منٛز نہ یی تپٲرۍ کانٛہہ۔ اگر آو کانٛہہ فاتحہ پرنہِ، ہتہِ وٲرۍ پتہٕ ژھانٛڈِ نہٕ اَسہِ کٕہٕنۍ۔ یِمن 100 ؤری گٔے موٗدمٕتِس، تِمن چھا ژھانٛڈان کانٛہہ؟ اَسہِ تہِ ژھانٛڈِ نہٕ۔ مگر ییٚلہِ محشر لگہِ، تتہِ ژھانٛڈِ فاطمہ زہرا۔ اگر ووٚدمُت آسہِ، اگر اوٚش قطرٕ آسہِ ترٛوومُت أمِس غریٖبس۔ تُہۍ چھِو جناب زینب، مےٚ دیٖزیو ودا ودا یتھ جواب۔ تۄہہِ وَنَے بیٚیہِ، ییٚلہِ زون، ییٚلہِ بیٚنہِ مُہِم یِوان، یہِ کوٚت گژھان؟ ؤنِو سا، یہِ چھِ گژھان مالِنِس، چھَنا؟ مالیُن مطلب گۄڈٕ چھِ أمِس ستھ آسان مٲلۍ سٕنٛز۔ اگر نہٕ مول آسٮ۪س، تیٚلہِ گٔے موج۔ اگر نہٕ موج آسٮ۪س، تیٚلہِ گٔے بٲے۔ وۄنۍ یۄس بیٚنہِ، نہ مول، نہ موج، نہ بٲے، وَن سا، وَن حظ ودا ودا مےٚ، سۄ کوٚت گژھِ؟ نہ مےٚ وترِ سۭتۍ ؤنِو۔ صبر حظ، سبحان اللہ۔ اے جوانو، یہِ نا پگاہ ؤنِو، یہِ نا پگاہ جناب زینب ؤنِو۔ جوانن وَنہٕ یہِ کتھ، یہِ نا پگاہ جناب زینب ونو، تتے ودان ٲسۍ سٲری، ژٕ کیازِ اوسُکھ ژھوٚپ کٔرِتھ؟ اے، ژےٚ کونہ چھی ووٚدمُت؟ یِمن اوس سۭتۍ، ژےٚ کتہِ اوس؟ اے، ژےٚ کتہِ اوس؟ یہِ نا زینب کرِ گراو۔ جناب زینب کھٔژ أتھۍ تھزرس پٮ۪ٹھ۔ یۄس بیٚنہِ نہٕ وۄنۍ کٕہٕنۍ آسہِ، سۄ چھےٚ مالیُن کُن بُتھ کران۔ یی کوٚر جناب زینبن۔ کیٛاہ ووٚدُن؟ ودان میون ہیوٗ کس گوٚو بایو، مرگن بُڈرووُس مالنیو۔ باے ہسا تِمن بیٚنٮ۪ن یِمن دردِ راوان عباس بایو۔ بابا قداوار ودے تہٕ بیٚنہِ۔ رسول۔ کمن وتن پٮ۪ٹھ وٲژ لگنم تہٕ بیٚنہِ لٲج۔ آ خداے میانیا، اے خداے میانیا، اے خدایا، کۭژاہ بے کسی جناب زینبس۔ مصرِ دی زِ مےٚ کُنُے زوٚن وننہٕ۔ بہٕ لگے بلاے۔ بہٕ لگو بلاے، بہٕ چھُس تۄہہِ منٛدچھان وننس، پتھر بِہِو نا، پتھر بِہِو نا، بہٕ لگو بلاے، بہٕ لگو بلاے، بہٕ چھُس تۄہہِ منٛدچھان وننس۔ تُہۍ تہِ حظ أکِس اَسہِ۔ یہِ ما وَنٮ۪س؟ یہِ ما وَنٮ۪س؟ تٔمۍ ووٚن نا یہِ پانَے۔ مےٚ نَے سَمٮ۪م وَتہِ وَتہِ اصغرُن پھیری بایو۔ اے خدایا۔ مےٚ وَن سا سُہ کۭژاہ قبر کَرٮ۪م دردِ مول۔ اے خدایا، وۄنۍ مہ وَس یوت وَدرَس۔ اے لجوان، مےٚ ؤنۍ زیو۔ پتھر بیٚہہ، اعجاز صٲبا بیٚہہ، منظر صٲبا پتھر۔ أکِس رٔچھۍ ٹاٹھیا بلاے گٔے پتھر، أکِس رٔچھۍ سٲری۔ ییٚمِس سۭتۍ دِژ مےٚ اَکہِ لَٹہِ کُنُے زوٚن ودنہٕ باپتھ، ودنہٕ باپتھ۔ نتہٕ چھِو تُہۍ میانہِ کھۄتہٕ بہتر پران۔ بایہِ، زینب چھِ یورٕ وٕچھان، بدن چھِ لرِ لرِ پھیران۔ خدا ہٲوِنو سُہ جاے۔ ٲسۍ نم رۄخصت۔ بھائی، مےٚ دِکھ وۄنۍ رۄخصت۔ ٲسۍ نم رۄخصت صاحب نامے، پتہٕ درٛاے سۄے شُرۍ ہٮ۪تھ شامے۔ اے ودن وٲلۍ کتہِ سا؟ اے ودن وٲلۍ کتہِ سا؟ اے خدایا، ٲسۍ نم رۄخصت صاحب نامے، شُرۍ ہٮ۪تھ شامے، درٛاے سۄے شُرۍ ہٮ۪تھ۔ تُلِو نظر حضرت عباس تہِ ناو۔ بھائی عباسو، بھائی عباسو، بھائی عباس۔ اما دِنَے اوسے کٔرِتھ سیٖنہٕ۔ دپان، دپُن قیامت کبریٰ، زینب کبریٰ، ییٚلہِ وۄنۍ زینب۔ آواز دِیِو، بہٕ وَنو تۄہہِ مِصرٕ۔ وَدُن وٲلۍ ییٚتہِ چھِنہ؟ خبر برونٛٹھَس کُس آسہِ تہٕ سُے وَنہِ وۄنۍ۔ أسۍ چھِ وَدَن وٲلۍ ییٚتہِ، ییٚلہِ قبر رَٹو پَتہٕ وَدو نہٕ۔ کران ودان بے مہربان۔ کران ودان بے مہربان۔ کران ودان بے مہربان۔ بہٕ چھَس تنہا کھوژان۔ بہٕ چھَس تنہا کھوژان۔ بہٕ چھَس تنہا کھوژان۔